نمسکار، مےٚ نِش آو آز اکھ فاروٲڈ اکھ یتھ منٛز اوس لیکھِتھ کہِ کٲشرِ زنانہٕ کِژھ آسہٕ آسان کٲشرِ وٲڈو سۭتۍ یِن، یُس بَڑٕ رِوایِو گوٚو آز تہٕ بَڑٕ دٮ۪ماغس منٛز آو کہِ واقعی ٲسۍ وَنان یی زنانن. وۄنۍ کٔر مےٚ کوٗشِش، مگر مےٚ چھُنہٕ باسان پٔرفیٚکٹ گژھِ سۄ کہِ أتھۍ لفظس منٛز مردس کیاہ ٲسۍ وَنان. دۄشوے کرٕ بہٕ کوٗشِش، مگر اگر تۄہہِ امہِ کھۄتہٕ زیادٕ تہِ آسہِ پتہ پلیٖز لیٖکھتو تِم وٲڈٕس کیاہ کیاہ چھِ اَسہِ مےٚ مِس کٔرمٕتۍ یا ییٚمۍ یہِ کوٚرمُت چھُ فاروٲڈ تٔمۍ کیاہ وٲڈ چھِ مِس کٔرمٕتۍ. گۄڈٕنیٚتھٕے چھُ لیٚکھِتھ ٹاکیٹِو. اگر کانٛہہ ٲس آسان ٹاکیٹِو، واریاہ کَتھٕ ٲسۍ کران، تٔمِس ٲسۍ وَنان یہِ چھِ کَتھٕ کُتٲج، یہِ چھِ واریاہ کَتھٕ کران. وۄنۍ اگر مرد اوس آسان، أمِس ٲسۍ وَنان کَتھٕ کُتول، یہِ کۭژاہ کَتھٕ چھُ کران. اِنٹروٲٹس ٲسۍ وَنان أنٛدرٕ ہُمَل. اگر تۄہہِ نِش کانٛہہ بیٚیہِ وٲڈ چھُ اَتھ تہٕ پٕلیٖز ؤنۍتو. اَتھ اوس لیٖکھِتھ، اَتھ فاروٲڈَس اوس لیٖکھِتھ سُسمار، مگر مےٚ اوس نہٕ بوٗزمُت یہِ کیٚنٛہہ تہِ آسان وَنان. وۄنۍ اگر مرد آسہِ ہا کانٛہہ اِنٹروٲٹ، تٔمِس ٲسۍ وَنان یہِ چھُ واریاہ سوٚن، أمِس چھَنہٕ نیران سہل سہل کَتھ. پَتہٕ چھُ بیٛاکھ وٲڈ ویری فِیَر. اگر کانٛہہ آسہِ ہا واریاہ پرٛٲنۍ زَنان، تٔمِس کیٛاہ ٲسۍ کٲشِر پٲٹھۍ وَنان؟ تٔمِس ٲسۍ وَنان دۄدٕ مَلٕر ہِش چھِ یہِ چھُ دۄدٕ مَلٕر ہِش. اگر مےٚ مرد آسہِ ہے لٔڑکہٕ آسہِ ہے، تٔمِس وَنان یہِ چھُ دۄدٕ مَٹھ ہیوٗ، ٲسۍ نہ وَنان. پَتہٕ اگر مےٚ کرٛہُن آسہِ ہے ویری بٕلیک، تٔمِس کیٛاہ ٲسۍ وَنان؟ کرٛہٕنۍ کٕٹکٲج ہِش چھِ یہِ، کرٛہٕنۍ کٕٹکٲج ہِش چھِ یہِ. وۄنۍ اگر آسہِ ہے مرد، تٔمِس ٲسۍ وَنان یہِ چھُ کرٛہُن کُٹکال ہیوٗ، کرٛہُن کُٹکال ہیوٗ چھِ یہِ. ہُمِس ٲسۍ وَنان ہِش، أمِس ٲسۍ وَنان ہیوٗ، مگر دۄشوٕنۍ ٲسۍ وَنان کرٛہُن کُٹکالٕے. وۄنۍ اگر کانٛہہ آسہِ ہے واریاہ سۄنٛدر، یَتھ ٲسۍ وَنان ویری بیوٗٹِفُل، یہِ چھِ ترٛٹھ ہِش، ٲسۍ نہ وَنان. وۄنۍ اگر کانٛہہ مرد آسہِ، تٔمِس ٲسۍ وَنان یہِ چھُ ترٛٹھ ہیوٗ. زَنانہِ ٲسۍ وَنان شکیٖل تہِ، یہِ چھِ بَڑٕ شکیٖل. آرڈِنیری اگر آسہِ ہے کانٛہہ، تٔمِس ٲسۍ وَنان پٲیتو یاد، تٔمِس ٲسۍ وَنان اونٹُر کھونٛٹُر، اونٹُر کھونٛٹُر. مرد آسہِ ہے کانٛہہ آرڈِنیری شکلہِ، تٔمِس ٲسۍ وَنان اونٹُر کھونٛٹُر. وۄنۍ اگر کانٛہہ زَنان آسہِ ہے وارٕ وارٕ کٲم آسہِ ہے کَران، سلو ؤرکِنٛگ، تٔمِس ٲسۍ وَنان سٕہہ سٕہہ گۄژٕر. مردس ٲسۍ وَنان سٕسہٕ، أمِس چھُ سٕہہ سٕہہ بَٹہٕ چھُ یہِ. وۄنۍ آسہِ ہے کانٛہہ فاسٹ ؤرکِنٛگ، یِم تیز تیز چھِ آسان واریاہ زَنانَس واریاہ تیز کٲم کَران، تِمن ٲسۍ وَنان بُرٕ بَتٕنۍ، تٔمِس ٲسۍ وَنان بُرٕ بَتٕنۍ. اَتھ چھُنہٕ مےٚ تَگان میلَس منٛز کیٚنٛہہ وَنُن کہِ مَردَس کیٛاہ ٲسۍ وَنان. اگر مَرد فاسٹ اوس آسان، تٔمِس کیٛاہ ٲسۍ وَنان؟ پٕلیٖز لیٖکھتو اَتھ، ؤنۍتو اَتھ. وۄنۍ اوس آسان کانٛہہ ویٖک، کَمزور اوس آسان، تٔمِس ٲسۍ وَنان ہوٚچھمٕژ، ٲس نہ ہوٚچھمٕژ، یہِ چھِ بَڑٕ ہوٚچھمٕژ. مگر اگر کانٛہہ آسہِ ہے وۄنۍ لٔڑکہٕ یا مَرٕد آسہِ ہے، تٔمِس ٲسۍ وَنان ہوٚکھمُت. واریاہ ویٖک آسہِ ہے کانٛہہ، کٲفی کَمزور آسہِ ہے، تٔمِس ٲسۍ وَنان دۄدریمٕژ، دۄدریمٕژ ٲسۍ وَنان. اگر مرد بِچور آسہِ ہے کَمزور ویٖک، تٔمِس ٲسۍ وَنان دۄدریومُت. فیٹ آسہِ ہے کانٛہہ، زَنان آسہِ ہے ویوٚٹھ، تٔمِس ٲسۍ وَنان یہِ چھُ پھۄکہٕ بال ہِش، یہِ چھُ پھۄکہٕ بال ہِش. یا ٲسِس وَنان وٮ۪تھرَن تہِ، اگر واریاہ ویوٚٹھ آسہِ وَنان یہِ چھِ وٮ۪تھرَن ہِش. مَردَس چھُم نہٕ خاص پیٚوان یاد کیٚنٛہہ، مگر یہِ چھُم بوٗزمُت کٲنٛسہِ کٲنٛسہِ ٲسۍ بِچٲرِس وَنان یہِ چھُ داند ہیوٗ، کٲنٛسہِ ٲسۍ وَنان یہِ چھُ بٲل ہیوٗ، کٲنٛسہِ ٲسۍ وَنان یہِ چھُ دُرمَٹھ ہیوٗ. اگر بیٚیہِ کانٛہہ لفظ آسہِ اَتھ لیٖکھتو. وۄنۍ اِنٹیلِجَنٛٹ آسہِ ہے کانٛہہ، تٔمِس ٲسۍ وَنان گاٹٕج، یہِ چھِ بَڑٕ گاٹٕج. مَرٕد آسہِ ہے اِنٹیلِجَنٛٹ، تٔمِس وَنان یہِ چھُ بَڑٕ گاٹُل. پھوٗل آسہِ ہے کانٛہہ یَتھ فٲتِر چھِ وَنان، تٔمِس ٲسۍ وَنان فٲتِر، یہِ چھِ فٲتِر زَنان. یا ٲسۍ وَنان کُنہِ ساتَے کاوٕ گاٹٕج، خبر بوٗزمُت چھُوا تۄہہِ، فٲتِر یا کاوٕ گاٹٕج. اچھا مَرٕد آسہِ ہے کانٛہہ، تٔمِس وَنان فٲتِر یا کاوٕ گاٹُل. پَتہٕ آسہِ ہے کٲنٛسہِ خراب لینٛگویج، اَتھ وَنان چھِ فِلتھی سپیٖکِنٛگ، تٔمِس ٲسۍ وَنان رٲنٛٹَس تہِ، یہِ چھِ رٲنٛٹَس ہِش، یہِ چھِ ڈٲن ہِش. صرف اَسہِ آسان یِتھَے کٔنۍ نہ اورٕ یورٕ وَنان. مَردَس کیٛاہ ٲسۍ وَنان؟ لَڑایہِ گُر،
اگر بیٚیہِ کانٛہہ وٲڈ آسہِ تہٕ پٕلیٖز لیوٗکھوٗ مردَس کہِ اگر مرد اوس یُتھ بیڈ سپیٖکِنٛگ آسان. ہوٗ لَوٕز ٹُو روم, یُس اورٕ یورٕ اوس آسان پھیران تٔمِس کیٛاہ ٲسۍ وَنان, تٔمِس زَن أنِس وَنان وَن ژھاوٕج. اگر مرد آسہِ ہے لٔڑکہٕ آسہِ ہے تٔمِس اوس چھُ وَن ژھاولہِ ہیوٗ پھیران. وۄنۍ اگر کانٛہہ آسہِ ہے لۄکٕٹ سایز زَنان, ییٚمِس لۄکٕٹ آسہِ ہے ہایٹ, تٔمِس ٲسۍ وَنان پِنٛژٕ کٲنۍ. یہِ کیٛاہ, یہِ چھِ پِنٛژٕ کٲنۍ ہِش, مردَس وَنہٕ ہن پیوٗنٛتہٕ کوٗن ہیوٗ چھُ یہِ. گرٛیسفُل آسہِ ہے کانٛہہ لیڈی, تٔمِس ٲسۍ کٲشِر پٲٹھۍ وَنان شوٗبوٕنۍ, رازٕ باے. مرد آسہِ ہے تٔمِس ٲسۍ وَنان شوٗبِدار, شوٗبوُن. یِم چھِ کیٚنٛہہ, اَمہِ علاوٕ تہِ اگر کیٚنٛہہ لفظ آسَن پٕلیٖز ؤنۍتو, لیٖکھتو پنٛنہِ لینٛگویجہِ, پنٛنہِ مَدَر ٹنٛگ, پنٛنِس کٲشرِس دیٖتو وۄدٕ بو, تہٕ اَمہِ سۭتۍ ہیٚچھو أسۍ, واپَس کَرو رِوایِو پَنٕنۍ بھاشا, پَنٕنۍ لینٛگویج, پَنٕنۍ مٔدٕر زیٚو. نمسکار.